الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، وبين يدي الساعة. من يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الكلام كلام الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في الكلام الحميد: ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. وقال الله تعالى: إن الذين آمنوا وعملوا الصالحات إنا لا نضيع أجر من أحسن عملا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وذهاب همومنا وجلاء أحزاننا. اللهم ارحمهما كما ربياني صغيرا. اللهم اشفنا في شفائك وداونا بدوائك واغننا بفضلك عمن سواك. اللهم ارحم حالنا وارحم عيالنا واستر عوراتنا وآمن روعاتنا. اللهم احفظنا من الآفات والبليات. اللهم ارحمهما كما ربياني صغيرا. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بے شمار تعریف، تمہید، شکرانہٕ برذاتِ حضرت اللہ جل شانہ و عز برہانہ کُن، یُس تمام عالمیٖنن ہُنٛد پالن ہار۔ عالمیٖن کیٛاہ گٔے؟ عالم چھُ اَکُے، تہٕ تیٚلہِ کَتہِ گٔے جمع؟ عالم چھُ اَکُے، مگر اَتھ عالمس اندر چھُ اللہ تعالیٰ ہن مختلف طبقٕکۍ زٲژ انِمٕژ۔ اگر أسۍ کُلۍ وٕچھو، جنگل وٕچھو، یہِ تہِ چھُ اکھ عالم۔ جانور، شجر، حجر، چرند، پرند، انسان، لۄکٕٹۍ بٔڑۍ، یِم چھِ مختلف طبقٕکۍ سمان۔ أتھۍ سٲرسٕے چھِ ونان عالمیٖن۔ ییٚلہِ یہِ عالمیٖن ونو، تیٚلہِ چھُ سُہ عالم تہِ یِوان یُس برزخی عالم چھُ۔ تیٚلہِ چھُ سُہ عالم تہِ یِوان یتھ عالمس منٛز حساب چھُ۔ سُہ عالم تہِ یِوان یتھ منٛز محشر چھُ۔ گوٚو، یِمن سارنٕے چھُ مجموعی طور عالمیٖن وننہٕ یِوان۔ یِمن سارنٕے ہُنٛد مٲلکِ مۄختار چھُ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ اتھ اندر چھنہٕ دوٚیِم کانٛہہ راے۔ اللہ تعالیٰ ہن چھِ یتھ کائناتس اندر مختلف طبقٕکۍ مختلف طریقہ کار پننٮ۪ن پننٮ۪ن عالمن متعلق وضع کٔرمٕتۍ۔ بنی اسرائیل کٮ۪ن عالمن، تِمن انسانن ٲسۍ قانون الگ، پیغمبر تہِ الگ، کتاب تہِ الگ، شریعت تہِ الگ۔ مگر من جملہٕ یُس شریعتس سارنٕے چھُ متفق طور اکٕے کتھ، زٕ کتھٕ، سُہ گوٚو پننہِ وقتُک پیغمبر مانُن، بیٚیہِ پروردگار سٕنٛز یکتٲیی مانٕنۍ۔ یہِ چھُ من جملہٕ سارنٕے مشترک۔ اتھ منٛز چھنہٕ دوٚیِم راے کانٛہہ۔ مگر یِتھے پٲٹھۍ چھُ اللہ تعالیٰ ہن پرٛٮ۪تھ کُنہِ چیٖزُک ضد کوٚرمُت عطا۔ ییٚتہِ أسۍ خۄش چھِ آسان، خوشی چھُ رۄبِ کائناتن تھٲومٕژ، تتہِ چھُ رۄبِ کائناتن غم تہِ تھٲومٕتۍ۔ امتحان کِتھ پٲٹھۍ ہیٚیہِ تیٚلہِ رۄب؟ اگر نہٕ پریشٲنی گژھِ، انسان مصیبتُک شکار گژھِ، تیٚلہِ کِتھ پٲٹھۍ ہیٚکہِ سُہ پننِس پروردگار سُنٛد پہچان کٔرِتھ؟ مگر دۄشوٕنی صوٗرتن منٛز چھُ خوشی وِزِ تہِ، غمہٕ وِزِ تہِ اکھ چیٖز اکھ رۄبن تھوٚومُت، یۄس اَسہِ کٲم چھِ ہیٚنۍ، سُہ گوٚو صبر۔ صبرُک دامن چھُ رٹُن۔ بہرحال، کُنہِ تہِ صوٗرتس منٛز مُلحِظ۔ صبرُک دامن چھُ رٹُن کُنہِ تہِ صوٗرتس منٛز برابر۔ نہ چھُ زیادٕ خوشی منٛز تیوٗت خۄش گژھُن، یوٗت ناراض گژھِ خۄداے تہٕ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ نہ چھُ تیوٗت غمس منٛز تیوٗت غم کرُن پانس پٮ۪ٹھ، یُس زن پنُن پان ہلاکتُک واتہِ۔ یِم دۄشوے چیٖز چھِ گۄناہ۔ خوشی ٲسِن، تبسم کٔرِن، نعمت بٲگرٲیِن، سال کھیٲیِن، نیاز دِیِن، غریٖب خرچٲیِن غریٖبن، مگر اسراف نہٕ، حدس اندر۔ یِتھے پٲٹھۍ ییٚلہِ مصیبت آسٮ۪س، تمہِ ساتہٕ ہیٚیِن یہِ غم، تمہِ ساتہٕ ہیٚیِن یہِ ماتم، تمہِ ساتہٕ ہیٚیِن یہِ، أمۍ سٕنٛدِ بٕتھِس پٮ۪ٹھ گژھِ باسُن مےٚ چھُ غم۔ مگر تیوٗت غم نہٕ کینٛہہ ییٚمہِ غمہٕ سۭتۍ یہِ پنُن پان ہلاک کرِ۔ سُہ تہِ چھُنہٕ شریعتن مونمُت۔ تمی کٔر مےٚ سورہ بقرٕچ سۄ آیت تلاوت، یتھ منٛز رۄبِ کائنات تمِچ بشارت چھِ دِوان، یُتھ صبرُک اہتمام تھایہِ۔ محرمُک رٮ۪تھ چھُ علی العموم کٲشرٮ۪و بالعموم بالخصوص یہِ زونمُت، یہِ چھُ غمُک رٮ۪تھ۔ صفر چھُ منحوس، صفر المظفر۔ یِتھے پٲٹھۍ چھِ کینٛہہ تٲریٖخ آمٕتۍ تعین کرنہٕ، نہ چھِ اتھ منٛز خانٛدر گژھان، نہ چھِ اتھ منٛز کانٛہہ خوشی گژھان۔ اتھ تعینس توڑ کرنہٕ خٲطرٕ چھُ محمد عربی علیہ السلامو قرآن کہِ ذٔریعہٕ رۄبِ کائنات نصیحت کران۔ دپان، بندو، بنٲیوٕ مےٚ، کھیٲیوٕ مےٚ، چٲیوٕ مےٚ، دِتوٕ مےٚ، سب مُصیٖبت ترٛووٕ مےٚ، پرٛٮ۪تھ کانٛہہ چیٖز دیُتُے مےٚ۔ یہِ چھُ میٲنسٕے اختیار، بہٕ کِتھ پٲٹھۍ نِمہٕ یہِ۔ صحت تہِ دیُتُے مے، نِمہٕ تہِ بٕے۔ زندگی دِژٕے مے، موت تہِ دِمے بٕے۔ اولاد سوٗزی مےٚ، اولادس یٲری تہِ کرے بٕے۔ اگر کانٛہہ چیٖز فصل دیُتمے، زراعت ہٮ۪کے نِتھ تہِ واپس۔ خوشی دِژمے، غم تہِ ہٮ۪کے ترٲیِتھ۔ ژٕ کیٛازِ چھُکھ ژھالہٕ ماران؟ ژٕ کیٛازِ چھُکھ وۄٹہٕ تُلان؟ نیک ایماندار گٔے تِم، یِم نیک عملہٕ کرن، رۄب کرِ نہٕ تِہنٛدِس ثوابس ضایع زانٛہہ۔ غمس منٛز صبر کرٕنۍ چھِ ساروی کھۄتہٕ بہتریٖن عمل۔ إن الذين آمنوا وعملوا الصالحات۔ رۄب فرماوان، یِم لوٗکھ ایمان انن، پتہٕ کرن نیک عمل، إنا لا نضيع أجر من أحسن عملا۔ أسۍ کرو نہٕ تِہنٛز عمل، امیُک ثواب کرو نہٕ ہرگز ضایع۔ مگر شرط کیٛاہ چھُ؟ شرط چھُ یہِ کہِ واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي يريدون وجهه ولا تعد عيناك۔ صُبحن تہٕ شامن رۄبہٕ سٕنٛز ذِکرِ خیر کرن وٲلۍ، ذِکرِ الہی کرن وٲلۍ، تِہنٛدِ خٲطرٕ چھُ صبر۔ اکھ کرن تِم خداے سٕنٛز ذِکر، صُبحن تہٕ شامن کرن خدایس یاد۔ تمی فرموو محمد عربی صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚلہِ کٲنٛسہِ مُصیٖبت یی، ییٚلہِ کٲنٛسہِ سختی یی، ییٚلہِ کٲنٛسہِ تفریٖق وۄتھِ، سُہ کٔرِن یاد محمد عربی علیہ السلام۔ سُہ کٔرِن میون مُصیٖبت یاد۔ میانہِ مُصیٖبت کھۄتہٕ کٔمِس آسہِ مُصیٖبت؟ دُنیاہس منٛز ہیٚکہِ نہٕ کانٛہہ مُصیٖبتُک دعویٰ کٔرِتھ تیوٗت، یوٗت مُصیٖبت واتنووُکھ خدایہِ تعالیٰ ہن، امتحان کوٚر حضرت محمد عربی علیہ السلام۔ ییٚلہِ پریشٲنی آسہِ، نبی کریم صلی اللہ علیہ وسلم فرموو، تیٚلہِ کٔرۍزیو میٲنۍ مصٲیب یاد۔ تۄہہِ ژَلیو پانے غم، تۄہہِ ژَلن پانے فِکرِ، کیازِ صحیح حدیث مبارک۔ فرمووُکھ، قال إذا أصاب أحدكم مصيبة فليذكر مصيبة أبي فإنها من أعظم المصائب۔ سنن دارمیس منٛز حدیث مبارک۔ ییٚلہِ تۄہہِ منٛز کانٛہہ پریشان گژھِ، ییٚلہِ تۄہہِ منٛز کٲنٛسہِ غم یی، مبتلا گژھِ، سُہ کٔرِن یاد میٲنِس مُصیٖبتس، میانٮ۪ن سختین، کیازِ یِم میانہِ سختی چھِ ساروی کھۄتہٕ زیادٕ سخت۔ مگر ییٖژ سختی ٹٲٹھِس نبی علیہ السلامس آیہِ، تمہِ کھۄتہٕ 10 گن کوٚر تِمو پروردگار سُنٛد شُکر گُزٲری۔ یوٗت تکلیف پیغمبر علیہ السلامس اوٚنُکھ، تمہِ کھۄتہٕ 100 گن آو پروردگار سُنٛد ذِکر کرنہٕ محمد عربی علیہ السلام۔ اندازے ہیٚکہِ نہٕ کانٛہہ کٔرِتھ، معنی ہیٚکہِ نہٕ کانٛہہ کٔرِتھ سختی ہُنٛد نبی کریم علیہ۔ اکھ طائفُک بازر، اکھ خانہ کعبٕچ نماز، اکھ شعب ابی طالب، تتھ گٲٹہِ منٛز یِمن 3 ؤرین ٹوٹھ نبی فیملی ہٮ۪تھ قید کرنہٕ آو۔ تِم ٲسۍ دالہٕ کھنٛڈ کٕژناوان، پتہٕ ٲسۍ ژاپان۔ یہِ ترٲیِتھ ٲس خاندارِنۍ ژاپان، سۄ ترٲیِتھ ٲس کوٗر ژاپان، سُہ ترٲیِتھ ٲسۍ اَکٕے دالہٕ کھنٛڈ اوس کٕژناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس 3 ؤرین حال قیدس منٛز محمد عربی علیہ السلام۔ سۄ اکھ راتھ، غارِ ثورٕچ راتھ، غارِ حِرٕچ راتھ، ہجرتٕچ راتھ، اُحدُک تکلیف، حنینُک تکلیف، باقی کنہِ لاینٕکۍ تکلیف، امہِ کھۄتہٕ مصٲیب چھُنہٕ دُنیاہس منٛز کانٛہہ تُلان۔ فرمووُکھ، تیٚلہِ پٲیِو تُہۍ میون تکلیف یاد۔ رۄبِ کائنات فرمان قرآنِ شریفس اندر، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یاد کٔرِو، ولنبلونکم بشیء من الخوف والجوع۔ میٲنۍ کٲم، بہٕ دِمو تۄہہِ خوف، بہٕ گھبراہو تُہۍ خوفہٕ سۭتۍ، ڈر تراو دِلس تُہنٛدِس، تراو خوف، والجوع، بیٚیہِ تراوو بۄچھِ وۄچھِ کرناوو۔ چھُ رۄب ونان قرآنس منٛز، میٲنۍ مرضی، رۄب دپان میٲنۍ مرضی، ادٕ چھُکھ میون بندٕ، بہٕ تراوے ژےٚ ڈر۔ سُہ ڈر کمیُک تراوے؟ خداے سُنٛد ڈر اگر آسہِ، خدا تراونایہِ ڈر بے ایمانس، کٲفرس اتھِ۔ مومنس ترایہِ ڈر پننہِ خوفُک۔ ییٚمِس مومنس تۄہہِ خداے سُنٛد ڈر وٕچھِو، تٔمِس چھِ گۄناہ یِتھے پٲٹھۍ اُجرن ختم گژھان، یِتھ پٲٹھۍ پن چھُ کُلیو پٮ۪ٹھ وسان۔ بے ایمانس تہِ چھُ ڈر تراوان رۄب، خداے سُنٛد نہٕ کینٛہہ۔ تٔمِس چھُنہٕ خداے سُنٛد ڈر آسان کینٛہہ۔ وٕچھِو، اَتہِ تھٲیزیو خاص خیال، توجہ کٔرۍزیو میانہِ کتھِ پٮ۪ٹھ۔ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ۔ بہٕ تراوو تۄہہِ خوف، ڈر تراوو۔ مومنس ترایہِ پنُن ڈر، قیامتُک ڈر، قبرِ ہُنٛد ڈر، حشرُک ڈر، جہنمُک خوف۔ اتھ خوفس منٛز چھُ أمِس رحمت، امہِ سۭتۍ چھِ أمِس گۄناہ معاف گژھان۔ یہِ چھُ خدایس کھوژان، خداے سٕنٛدِس قہرس کھوژان۔ نتیجہٕ چھُ یہِ نیران، یہِ چھُنہٕ دُنیاہس منٛز غلطین ہُنٛد مرتکب گژھان کینٛہہ۔ یہِ چھُنہٕ دُنیاہس منٛز خطا کار بنان زیادٕ، کیازِ أمِس چھُ خوف، قبرِ منٛز چھُ مےٚ کُنِس پانس حساب دیُن۔ اگر یہِ خوف کٲنٛسہِ آسہِ، مےٚ چھُ قبرِ منٛز حساب پانسٕے یوت دیُن، سُہ خوف گوٚو بہتریٖن خوف۔ رۄب دپان، بہٕ تراوو۔ مگر ییٚتھن چھُ رۄبِ کائنات دپان، بہٕ تراوٕ ڈر، بہٕ کھوژراوو تُہۍ سٲری بندٕ۔ بعضے تراوو تۄہہِ بہٕ دُنیہکٮ۪ن لوٗکن ہُنٛد خوف، بادشاہ سُنٛد خوف، بیٚیہِ کُنہِ چیٖزُک خوف، مُصیبتن ہُنٛد خوف، پُلیٖسُک خوف، ملٹری ہُنٛد خوف، بیٚیہِ کُنیُک خوف، گھبراہٹ۔ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ۔ بہٕ تراوو تۄہہِ ڈر، وَالْجُوعِ، بیٚیہِ کرہو بۄچھِ وۄچھِ کرناو، تریشہِ تریش کرناو۔ اکہِ ؤری چھِو بتہٕ کھٮ۪وان، بیٚیہِ ؤری چھُ قحط گژھان۔ کُنہِ ساتہٕ چھِ تریش بنان، کُنہِ ساتہٕ چھِ تریش ختم گژھان۔ کُنہِ ساتہٕ چھُ آبس انفیکشن گژھان، کُنہِ ساتہٕ چھُ تتھ جایہِ انسان لگان ییٚتہِ نہٕ تریشہِ قطرٕ تہِ بنٮ۪س۔ گوٚو، یِم چھِ رۄبہٕ سٕنٛدۍ امتحانات، یِم چھِ رۄبہٕ سٕنٛز آزمٲیش۔ رۄب فرمان، وَنَقْصٍ مِّنَ الْأَمْوَالِ، نقص، بیٚیہِ کرو فصلس کمی۔ یہِ چھُ رۄب دپان، وَنَقْصٍ مِّنَ الْأَمْوَالِ، نۄقصان کرو مالس۔ یہِ چھُ میون مال، تُہُنٛد چھُے نہٕ مال۔ ادٕ چھُ باغ چون، ادٕ چھُ چون دُکان۔ کُنہِ ساتہٕ دِمو نفع تیوٗت، أکِس دۄہس دِمو تیوٗت نفع ؤریُک۔ کُنہِ ساتہٕ ٲسِو ؤرۍ ؤریَس، کوئی نفع نہیں آئے۔ یہِ زن سانیو أچھو تجربن وُچھ، پریشان اوس لوٗکھ، مگر یہِ تہِ چھِنہٕ پریشٲنی۔ کُنہِ ساتہٕ دیُت رۄبن، کُنہِ ساتہٕ نیوٗ رۄبن۔ ییٚمۍ ہۄتھ منٛز صبر کوٚر، ییٚمۍ ہۄتھ منٛز صبر کوٚر، تٔمِس کرِ رۄب اکھ تتِچ نیکی تہِ عطا، بیٚیہِ کرٮ۪س دُنیاہس منٛز 10 در دُنیا، 1000 در آخرت۔ صبر، صبر چھُ کرُن۔ مالس گوٚو نۄقصان، صبر۔ جانس گوٚو نۄقصان، صبر۔ خوف آو، صبر۔ صبر کیٛاہ گوٚو؟ ژٕ کرہن یاد، رۄب کرہن پرٛٮ۪تھ صوٗرتس منٛز یاد۔ خبر کُنہِ ساتہٕ ما دِیہِ رۄب آزمٲیش، کُنہِ ساتہٕ ما دِیہِ رۄب صحتٕے یوت، بہادری بنیکھ، صحت بنی، پونٛسہٕ تہِ بنی، مال تہِ بنی۔ یُتھ نہٕ یہِ مال، یُتھ نہٕ یہِ صحت نِکھ پننِس پانہٕ خٲطرٕ پھیوٗس، اتھ کٔرۍزِ شُکر تٔمۍ سُنٛد۔ شُکر یوٗت ژٕ تٔمِس کرکھ، تمیُک معنی گوٚو ژٕ چھُن خدا سمجھان، تیٚلہِ کری اتھ زیادٕ برکت۔ اگر مال سوزنہٕ پتہٕ ترٛووُتھ رۄب سُنٛد ذِکر تہٕ یاد، تیٚلہِ چھے مہلت، تیٚلہِ چھِ مہلت، تیٚلہِ چھُ رۄب مہلت دِوان مالس، صحتس مہلت، مالس مہلت۔ مگر دۄشوٕنی حالتن منٛز چھُ صبر کرُن۔ رۄب فرمان، والأنفس والثمرات، مالُک نۄقصان، نفسُک نۄقصان۔ نفس دٲنۍ گوٚو زُوَس گژھِ کینٛہہ، نفس مٲنِتھ گوٚو زُو گژھِ خراب، صحت گژھِ خراب، صحت بِگڑِ۔ ہنٛگتہٕ منٛگو گژھِ کٲنٛسہِ گاش، ہنٛگتہٕ منٛگ گژھِ کٲنٛسہِ ایکسیڈنٹ۔ یہِ گوٚو زُوُک نۄقصان۔ یہِ چھا مہلت اوس رۄب دِوان؟ چھُ مہلت دِوان۔ اگر بے عمل تٔمِس کانٛہہ ایٖزا واتہِ نہٕ، سۄ چھِ تٔمِس مہلت۔ سُہ تھٲیِن یاد، اگر نہٕ یتھ دُنیاہس منٛز تٔمِس ایٖزا دیُت رۄبن، تیٚلہِ چھِ تسٕنٛدِ خٲطرٕ قبرِ پٮ۪ٹھ شروٗع حال۔ مگر دُنیہٕچ مہلت، دُنیہُک سختی کرِ یہِ برداشت، قبرِ ہٕنٛز سختی گژھِ نہٕ کُنہِ صوٗرتس منٛز برداشت۔ یہِ چھُ واز۔ أسۍ گژھو آخرت یاد تھاوُن۔ سورُے قرآن۔ رۄب فرمان، والأنفس والثمرات۔ کٲنٛسہِ مٮ۪وٕ گژھان تیار، ہنٛگتہٕ منٛگ پٮ۪وان ڈوٹھ۔ یہِ وٕچھان چھِ۔ کُنہِ جایہِ مٮ۪وٕ تہِ اصل، کُنہِ جایہِ نہٕ مٮ۪وَے کینٛہہ۔ کُنہِ جایہِ روٗد، کُنہِ جایہِ نہٕ کِہیٖنۍ۔ کُنہِ جایہِ سیلاب، کُنہِ جایہِ تاپھ۔ یہِ چھُ سورُے رۄب آزمٲیش۔ مگر رۄب فرمان پتہٕ اکھ حرف، وبشر الصابرین۔ بشارت، رٕژر تِمن یِمن نۄقصان گوٚو، صبر کوٚرُکھ، مال گوٚو ختم، صبر کوٚرُکھ، جان گوٚو ختم، صبر کوٚرُکھ، خوف ترٛووُکھ رۄبن، صبر کوٚرُکھ، یاد کوٚرُکھ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ مٮ۪وس گوکھ نۄقصان، صبر کوٚرُکھ، پریشٲنی گٔیکھ نہٕ طٲری، انکار گٔے نہٕ خۄدایس کرن وٲلۍ۔ یِمو کوٚر صبر، خۄدایس پُشرووُکھ پنُن پان۔ یوٗت مُصیبت یِتھ کوٚرُکھ صبر۔ وبشر الصابرین، یِمو کوٚر صبر۔ بشارت چھِ تِمن یِمو صبر کوٚر۔ یِمو نہٕ ہۄتھ منٛز صبر کوٚر، انہیں کچھ چیزیں نہیں ملیں گی، کوئی چیز نہیں ملے گی، کینٛہہ میلہِ نہٕ۔ سۭتی دپان رۄب، الذين إذا أصابتهم مصيبة، ییٚلہِ مُصیبت یِمن کانٛہہ آو، تکلیف آو، مُصیبت گوٚو نہٕ صرف مرنُے یوت کینٛہہ۔ زِندٕ سُنٛد مُصیبت گوٚو، اگر تٔمِس صحت دی خۄدا، مال دِیَس، رۄپے دِیَس، دولت دِیَس، یہِ آسہِ خۄدایَس مُنکِر، نبیَس مُنکِر، یہِ آسہِ دیٖنَس مُنکِر، مگر أمِس آسہِ پھِرِ پھِرِ ژھٕنان خۄداے۔ أمۍ سٕنٛدِ خٲطرٕ چھُ بوٚڑ مُصیبت یِہوٚے مال۔ قارون، 40 اونٹوں پہ قارون کے خزانے کی کنجیاں، 40 اوٗنٹن پٮ۪ٹھ آسہٕ قارون سٕنٛدٮ۪ن خزانن ہٕنٛز کُنٛزٕ، یُس موسیٰ علیہ السلام سٕنٛدِس دورس منٛز اوس۔ سُہ اوس فخر کران پننٮ۪ن خزانن پٮ۪ٹھ۔ دپان، مُشکِلی سان ٲسۍ، مُشکِلی سان ٲسۍ، ہتھ ہتھ نفر ٲسۍ نہٕ تِم کۄنٛزٕ ہٮ۪کان۔ یہِ اوسُس خۄدا مہلت دِوان۔ ییٚلہِ ختم کوٚرُن، ییٚتھٕے کھڑا اوس، تٔتی دبیو۔ خزانہٕ ییٚتھن اوس، تٔتنٕے دبیو۔ مکان ییٚتھن اوس، تٔتنٕے گوٚو زٔمیٖن بوس۔ قارون اوس مٔشیٖد منٛز موسیٰ علیہ السلامس برونٛٹھ کنہِ تہمت لاگان، لوٗکن ونان، أتنٕے گوٚو زٔمیٖن بوس۔ شُرۍ ییٚتھن ٲسِس، تٔتھی گوٚو زٔمیٖن بوس۔ ہتا قارونا، 40 اوٗنٹن پٮ۪ٹھ چھے کۄنٛزٕ، تِم خزانہٕ کوٚت گٔے؟ أمۍ سونٛچ فرعونن، قارون، تیٚلہِ ژٕ بناو بنگلہ میانہِ خٲطرٕ، آسمانس تام بناو بنگلہٕ، بہٕ وٕچھٕ ہا یہِ خۄدا کتہِ چھُ۔ تکبر، تکبر مت کر، خدا کے سامنے تکبر نہیں چلتا۔ تکبرٕچ حیثیت ییٚمِس گوٚو، ییٚمِس تکبرٕچ نحوست گٔے سوار، سُہ گوٚو ہلاک، سُہ گوٚو برباد، سُہ گوٚو تباہ۔ کمیُک تکبر؟ انسان دو گندی نالیوں کے ذریعے پیدا ہو چکا ہے۔ انسان آبِ نطفہ سے پیدا ہوا، گندے پانی سے پیدا کیا گیا۔ کس چیز کا تکبر کرتے ہو؟ مٹی سے پیدا ہوا۔ انسان کمیُک تکبر کرِ؟ تمہِ تکبرا، یہِ چھُ میٚژِ بنیومُت، یہِ چھُ آبِ زُلالس بنیومُت، یہِ چھُ آبِ نطفس بنیومُت، یُس مٲلِس تہٕ ماجہِ ہٕنٛدیو کانیو منٛز کڑنہٕ آمُت۔ کس پہ تکبر ہے؟ بندہ، مت کر اللہ کے ساتھ، خدایس سۭتۍ مہٕ کر، دُنیاہس منٛز مہٕ کر تکبر ربِ کائنات۔ یہِ چھُ آزمٲیش۔ الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون۔ محرم آو تہٕ لٲگِتھ کرٛہِنۍ پلو، امہِ سۭتۍ کیٛاہ گژھِ؟ محرم آو تہٕ لٲگِتھ اکھ جماعت سٲنۍ، بلکہِ سُنین منٛز تہِ چھُ یہِ گوٚمُت۔ وگرٕ کٔرِو، تہرِ کٔرِو، حسین سٕنٛز تہر رضی اللہ، حسین سُنٛد وگرٕ کھیٲیِو، عاشوٗر کہِ دۄہ، فلٲنۍ دۄہ۔ یہِ حرام۔ کیازِ؟ لغیر اللہ چھُ سورُے حرام۔ یہِ ٲسۍتن پیغمبر سٕنٛدِ ناوٕ، یہ بھی حرام۔ وما أهل به لغير الله، جو کچھ ہے وہ اللہ کے لیے کر۔ یِتھے پٲٹھۍ آسان ژنجہِ دِوان، یہوٗدٮ۪ن ہٕنٛز علامت۔ رۄب فرمان، أولئك عليهم صلوات من ربهم ورحمة وأولئك هم المهتدون۔ یِمن ہدایت گژھِ، ہدایت وٲلۍ چھِ تِم یِم پٔتۍ پٲٹھۍ صٲبر آسن۔ مصیبتس منٛز صبر، بیٚیہِ کُنہِ چیٖزس منٛز صبر۔ نبی کریم صلی اللہ تعالیٰ علیہ وسلم، حضرت علی رضی اللہ پُر مغز وعظ فرماوان، فرمووُکھ، یا علی، اے علی مرتضیٰ رضی اللہ، اے میانہِ نیٚچویا، اے میانہِ زامتہِ لڑکا، ما من أهل بيت كانوا في حيرة إلا اتبعناهم بعد ذلك عبرة۔ اے علی، یتھ گرس، ییٚمہِ گرٕکۍ لوٗکھ حیرتس منٛز روزن، نصیحت کرن پننِس زامتٕرِس حضرت محمد عربی علیہ السلام۔ اے علی رضی اللہ، ییٚمہِ گرٕکۍ لوٗکھ حیرتس منٛز روزن، حیرت گژھِ، انہیں اس کے بعد عبرت حاصل ہوگی۔ حیرت، کیا پتہ، کیا پتہ، کیا پتہ چھا قیامت، کیا پتہ چھا عذاب، کیا پتہ یِم کیٛاہ ونان۔ یِم گرٕ حیرتس منٛز روزن، تذبذبُک شکار۔ فرموس، اے علی، تِمن گژھِ عبرت حٲصِل، تِمن پایی یاد یہِ عبرت۔ ألهاكم التكاثر حتى زرتم المقابر۔ ییٚلہِ قبرن منٛز وٲتِو، افسوس، رۄب فرماوان، حتى زرتم المقابر، یوٚتام تُہۍ قبرن منٛز وٲتِو، ادٕ پیٚیوا یاد ٲخرت۔ كلا سوف تعلمون ثم كلا سوف تعلمون۔ تۄہہِ ہا میلیو، تۄہہِ ہا وٕچھِو یہِ عبرت، تۄہہِ ہا وٕچھِو قبر۔ بیٚیہِ چھے رۄب فرماوان، عَمَّ يَتَسَاءَلُونَ عَنِ النَّبَإِ الْعَظِيمِ۔ یِم بڑِ خبرِ، قیامتُک خبر چھِ بوزناوان، ونان، قیامت، قیامت چھا؟ دپُکھ، عَنِ النَّبَإِ الْعَظِيمِ الَّذِي هُمْ فِيهِ مُخْتَلِفُونَ۔ یِمن چھُ تذبذب، چھا نہ چھا، چھا نہ چھا؟ تیٚلہِ کتہِ کرِ گۄناہ کانٛہہ اگر پتہ آسٮ۪س مےٚ چھُ دیُن واپس؟ تیٚلہِ کُس کھیٚیہِ حق کٲنٛسہِ غریٖبس زٔمیٖن؟ اگر کٲنٛسہِ یہِ یاد کہِ مےٚ چھُ یہِ زٔمیٖنُک ٹُکرٕ قیامت دۄہ ہِنٛدرٕکۍ پٲٹھۍ، مالِنۍ پٲٹھۍ، مہراز مالِنۍ پٲٹھۍ نٲلۍ ترٛاوُن، مگر مےٚ آسہِ نہٕ طاقت رفتار یہِ نٮ۪بر کڑنہٕ خٲطرٕ کینٛہہ۔ تیٚلہِ کتہِ چھِ یہِ رفتار؟ اگر کٲنٛسہِ تہمت خامخواہ کھالکھ، قیامت دۄہ ونی نارس منٛز رۄب، ییٚلہِ ژےٚ ییٚمِس تہمت کھٲرٕتھ، اگر ژےٚ وُچھتس ووٚن، اگر بوٗزُتھ اَنُن، اگر وتہِ وتہِ ہوہس منٛز کتھ بوٗزُتھ، کر گواہ پیش، بہٕ کرتھ نارٕ منٛز نٮ۪بر۔ یہِ آسہِ بے بس۔ ہے، مےٚ بوٗز بازرٕ وُز کتھا، گاڑِ منٛز بوٗزُم کتھا، اتھ گاڑِ منٛز بوٗزُتھ کتھا، ژےٚ چھےٚ پَے یہِ کُس اوس؟ پوٚز اوسا، اَپُز اوسا؟ ژےٚ کتھ کٔر ایڈورٹائز پننہِ کتھِ سۭتۍ؟ چانہِ کتھِ سۭتۍ گوٚو تیوٗت ایڈورٹائز۔ گامن بوٗز، دورو بوٗز، دہو بوٗز۔ قیامت دۄہ کُس مۄکلایی ژےٚ تاونہٕ منٛز؟ صبرٕے کٔرۍزِ، ژےٚ بوزایتھ کتھ، صبر کٔرۍزِ، ویریفکیشن کٔرۍزِ، نصیحت کٔرۍزِس۔ اگر صبر کرِ اتھ تہِ خاموش روزاکھ، سُہ اوس چانہِ خٲطرٕ بہتر۔ من صمت نجا، بخاری، ییٚمۍ ژھۄپہٕ کٔر، سُہ گوٚو کامیاب۔ فرموس علی، پتہٕ گژھِ تس عبرت حٲصِل۔ فرمو، یا علی، کل نعیم یزول الا نعیم اہل الجنہ۔ جنت چو نعمتو ورٲے چھِ پرٛٮ۪تھ کانٛہہ نعمت زوال پذیٖر۔ نیٚچی شُرۍ چھی، عیال چھی، مال چھی، پونٛسہٕ چھی، دولت چھی، حکوٗمت کٔرٕے رۄبن عطا، صحت کوٚرنَے عطا، شُرۍ کٔرنَے عطا، مال کوٚرنَے عطا، دِن درہم کٔرنَے عطا، دُنیہُک کرورن تہٕ اربن منٛز کوٚرنَے عطا۔ یہِ چھُ سورُے زوال گژھن واجُن۔ کٕہٕنۍ نعمت روزِ نہٕ دُنیاہس پایدار۔ یی فرمووُکھ علیس، اے علی، دُنیہٕچ پرٛٮ۪تھ کانٛہہ جنتہٕ چو نعمتو ورٲے یِم دُنیہٕچ نعمتہٕ چھِ، تِم چھِ زوال پذیٖر۔ پننِس زامترِس کۄس نصیحت کرن محمد رسول اللہ؟ گوٚو، ژٕ چھُکھ دُنیہٕچن نعمتن کتھ کران، یِم گٔے نہٕ نعمت۔ دُنیہٕچ زندگی گٔے نہٕ زندگی، یتھ موت یی، بُجر یی، سختی یی، غربت یی، پریشٲنی یی، مصیبت یی، یہِ کتہِ گٔے زندگی؟ زندگی گٔے ابدی زندگی، ییٚتہِ نہٕ بُجرٕ یی زانٛہہ۔ زندگی گٔے سۄ زندگی، ییٚتہِ نہٕ نوکر تہٕ چاکر تھکہِ نہٕ زانٛہہ۔ لۄکچار گوٚو، جوٲنی گٔے سۄ جوٲنی، یتھ جوٲنی نہٕ بُجرٕے زانٛہہ۔ گوٚو فرمووُس، یتھ دُنیاہس منٛز نعمتہٕ، یِم چھِ زوال پذیٖر، جنتہٕ چھو نعمتو ورٲے۔ بیٚیہِ فرمووُس، اے علی، فرمووُکھ، وکل ہم منقطع الا ہم اہل النار۔ جہنمین ہٕنٛدِ غمہٕ غصہٕ، صدمہٕ ژلنہٕ تہٕ زٲیِل گژھن وول۔ فرمووُکھ، اے علی، جہنمیوں کے غم غصہ، صدمہ، پرٛٮ۪تھ کانٛہہ ٹلُن تہٕ زٲیِل ہونے والا ہے۔ جہنمین ہُنٛد عذاب ژلی نہٕ زانٛہہ۔ یُس جہنمس منٛز عذاب کرِ رۄب، تِمن میلہِ نہٕ سُہ عذاب، گژھِ نہٕ تتھ کبھی بھی شیعہ یُس جہنمی تاونس گوٚو۔ فرمووُکھ، اے علی، پزر رٹ لٲزم، علیک بالصدق، پزر رٹ لٲزم، انجام کِس اعتبارس منٛز چھے خوشی ہُنٛد بٲعث۔ پزر رٔٹِو، مُسلمان رٹہِ پزر۔ یہِ چھُ صبر کرُن۔ اگر یِمن چیٖزن پٮ۪ٹھ صبر کرِ پروردگار، فرموو رسول رحمت صلی اللہ علیہ وسلم، ییٚلہِ میٲنِس اُمتس 15 خصلت کرن اختیار، بوٚڑ حدیث، ییٚلہِ میون اُمت 15 خصلت کرِ اختیار، پتہٕ روزٮ۪کھ نہٕ تاب و تحمل، اللہ تعالیٰ کرٮ۪کھ بلایہِ راتھ کیُتھ تہِ نٲزِل، دۄہلہِ تہِ نٲزِل۔ تِمو خصلتو منٛز چھِ ساروی کھۄتہٕ بٔڑ خصلت، خطرناک خصلت۔ بیٚیہِ گژھن آسمان پٮ۪ٹھ لوٗط قومٕکۍ لوٗطٕکۍ پٲٹھۍ کھمرٮ۪ن ہٕنٛز بٲرِش۔ تِمو خطرناک خصلتو منٛز فرموو رسول رحمت علیہ السلامو، سُہ گوٚو ساز تہٕ گٮ۪وُن، گانا اور بجانا، ساز اور سنتور، رباب اور کباب۔ یہِ آسہِ خطرناک انجام۔ یُتھُے تُہۍ میٲنِس قومس منٛز یہِ حال وٕچھِو، تِمن گژھِ واندر شکل تہِ کُنہِ ساتہٕ، تِمن گژھِ مسخ تہِ کُنہِ ساتہٕ۔ 15 بلایہِ، 15 خصلتو منٛز چھِ بٔڑ خصلت یہِ۔ یہِ چھِ سۄ خصلت، ییٚلہِ یہِ ظٲہِر گژھِ، تیٚلہِ گژھِ میٲنِس اُمتس راتس تہِ بلایہِ نٲزِل، دۄہس تہِ بلایہِ نٲزِل۔ تتھ منٛز آسہِ گٮ۪وُن تہٕ ساز سنتور اکھ خصلت اکھ۔ چھِ مختلف واریاہ بٔڑۍ گۄناہ، مگر انصافٕے گژھِ ختم، انصافٕے مۄکلہِ۔ کانٛہہ گژھِ آلو فریاد، کوٚت گژھِ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ آز چھِ غم کران، تفریق کران۔ اسہِ چھُنہٕ صحابن سۭتۍ بغض کرُن چھُ بے ایمٲنی ہٕنٛز علامت۔ صحابہٕ لۄکُٹ ٲسِن یا بوٚڑ ٲسِن۔ امیر معاویہ رضی اللہ تعالیٰ ہُنٛد صحابہٕ، یُس نبی سُنٛد ہہرٕ لال اوس۔ تۄہہِ چھا پتہ سلف کیازِ چھِ یزید سُنٛد ناو ہٮ۪وان؟ یزیدس ڈال بنٲیِتھ امیر معاویہس لیٚکھٕ ژارنہِ، تتھ سۭتۍ چھُ اسہِ اعتراض۔ یزید ڈال بنٲیِتھ مٲلِس لیٚکھٕ ژارنہِ، یُس صحابہ کہِ بارو منٛز اوس، کاتبِ وحی اوس، حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، جلیل القدر صحابہ، أمِس لیٚکھٕ ژارنہِ، گالی گلوچ کرُن، یہِ چھُنہٕ سلف برداشت کینٛہہ، یہِ چھُنہٕ سٲنِس غیرتس برداشت کینٛہہ۔ ورنہ سون موقف یی، یزیدس کرو نہٕ محبت کینٛہہ، أسۍ چھِنہٕ یزیدس محبت کران کینٛہہ، أسۍ کرو نہٕ سُہ لعنت تہِ کینٛہہ، أسۍ ژاروس نہٕ لیٚکھٕ تہِ کینٛہہ، أسۍ تھاووس نہٕ حُب تہِ کینٛہہ، أسۍ کروس نہٕ محبت تہِ کینٛہہ، مگر کورِ لیٚکھٕ تہٕ بیٚنہِ لیٚکھٕ تہِ ژاروس نہٕ کینٛہہ۔ نبیو فرموو، ابو جہلس مہٕ ؤنِو کینٛہہ، أمۍ سٕنٛدِس نیٚچوِس گژھیو تکلیف، عکرمہ رضی اللہ عنہ گژھیو تکلیف۔ اگر صحابس ؤنِو مول اوسُے نبیس خلاف، پتہٕ ژٲرِس لیٚکھٕ، مہٕ ٲسِو لیٚکھٕ کران۔ یِم ژارن تُہنٛدِس پیغمبرس لیٚکھٕ، تُہنٛدِس خۄدایس لیٚکھٕ۔ أسۍ چھِنہٕ تتھ اجازت۔ یہِ چھُ سون، تٔمۍ سُنٛد فٲصلہٕ تھاوو خۄدایس پٮ۪ٹھ۔ اگر یزید لعنتس مستحق آسہِ، اگر یزید لعنتس مستحق آسہِ، تمیُک فٲصلہٕ کرِ نہٕ ژٕ تہٕ نہ بہٕ۔ سُہ فٲصلہٕ کرِ پیشِ پروردگار ذاتِ پاکہِ حضرت اللہ۔ اگر لعنت کٔرٕس، اگر کٔرٕس، یہِ چھُ خۄداے سٕنٛز کنڈِشن پٮ۪ٹھ۔ اگر نہٕ سُہ لعنتُک مستحق اوس کینٛہہ، تہٕ ژٕ کیٛازِ رٹنایکھ پنُن پان؟ کتھ پٮ۪ٹھ رٹنایکھ پان؟ دپی رۄب، ژےٚ ٲس یا پتہ بہٕ کرٕ نہٕ أمِس مغفرت؟ ژےٚ زن دپی رۄب، ژٕ کُس اوسُکھ تٔمۍ سُنٛد، یُس نماز پران اوس؟ الکوفی لا یوفی، کوفٕکۍ ٲسۍ سٲری بے وفا۔ کوفس منٛز یِمو حسین رضی اللہ تعالیٰ جگر گوش شہید کوٚر، تِم ٲسۍ نماز پران، تِم ٲسۍ مسجد گژھان، تِمو اوس بٲیِس أمۍ سٕنٛدِس تہِ زہر دیُتمُت۔ حضرت حسن رضی اللہ کٔمۍ مور؟ کوف کیو مسلمانو، کٲفرو نہٕ کینٛہہ، نمازیو، روزٕ تھاون والیو، منافقو تہٕ خٲرجو۔ تِم ٲسۍ خوارج۔ مسلمان ناوس پٮ۪ٹھ ٲسۍ خٲرج۔ نبی فرمو، اکھ جماعت وٕچھُن، یِم تُہنٛدِ کھۄتہٕ زیادٕ قرآن تہِ پرن اصل، حدیث تہِ پرن اصل، وعظ تہِ پرن اصل، قرآنٕچ تلاوت کرن تُہنٛدِ کھۄتہٕ واریاہ بہتر۔ مگر یہِ تہٕ تِہنٛدِس پرنس کُن دھوکہٕ گژھِ۔ فرمو رسول رحمت علیہ السلام، تِم چھِو خوارج۔ تۄہہِ لگیو دھوکہٕ، تۄہہِ باسیو پنٕنۍ نماز چھنہٕ کِہیٖنۍ تِمن برونٛٹھ کنہِ۔ ابن ملجم کُس اوس؟ ابن ملجم ییٚمہِ ساتہٕ زبان ژٔٹِس مرنہٕ وِزِ، ییٚمۍ حضرت علی رضی اللہ شہید کوٚر، بقا لیکھان حضرت علامہ ابن جوزی رحمت اللہ علیہ، دپان ییٚلہِ ابن ملجم روٚٹُکھ، سُہ اوس پانٛژھ ٹایم نماز پران، سُہ اوس تہجد پران، سُہ اوس ودٕ ودٕ کران، سُہ اوس خدا صٲبس زارٕ پار کران۔ دوٚپُس، ژےٚ کوٚرُتھ حضرت علی رضی اللہ شہید۔ دوٚپنکھ، مےٚ مور علی، مےٚ چھَنہٕ تٔمۍ سٕنٛز خلافت تسلیم، سُہ مور مےٚ۔ منُن اوس۔ مگر اتھ قتلس پٮ۪ٹھ اگر مےٚ روٚپ، مگر بہٕ چھُس خداے سُنٛد ذِکر تہِ کران۔ مگر نبی رحمتو فرمو صلی اللہ علیہ وسلم، بدترین، بدترین آسن دنیاہس منٛز زٕ نفر۔ اے علی، ژےٚ متعلق آسن بدترین زٕ نفر، یِم پنُن جہنم حٲصِل کرن۔ اکھ یُس ژےٚ متعلق بغض تہٕ عناد تھایہِ۔ اے علی، یُس چون بغض تھایہِ، عناد تھایہِ۔ بیٚیہِ یُس چٲنۍ دٲر خوٗنہٕ سۭتۍ رنگہِ، یُس ژےٚ شہادتس واتنایہِ۔ امِچ پیشن گویی کٔر محمد عربی علیہ السلام۔ ابن ملجم اوس دھوکہٕ دیُت۔ پتہٕ ییٚلہِ اوٚنُکھ، گۄڈٕ ژوٚٹھس نٔر۔ یہِ اوس کران استغفر اللہ، استغفر اللہ۔ ژوٚٹھس یہِ نٔر، أمۍ کوٚر نہٕ واہ تہِ کُنہِ۔ چھُ خٲرج کم ٲسۍ۔ پتہٕ ژوٚٹھس کن، پتہٕ کجیس أچھ، پتہٕ ژوٚٹھس تانہٕ تانہٕ کوٚرُکھ۔ ییٚلہِ دوٚپیس، زٮ۪و کر نٮ۪بر، وۄنۍ ژٹہوے زٮ۪و۔ امہِ ساتہٕ دِژٕن کرٛیکھ۔ دوٚپیس، أچھ کجے کِہیٖنۍ ووٚنُتھ نہٕ، نٔر ژٔٹٕے کِہیٖنۍ ووٚنُتھ نہٕ، زٮ۪و ژٔٹٕے، وۄنۍ چھُکھا کران واے؟ دوٚپنکھ، میون دِل اوس نہٕ یژھان مرنہٕ برونٛٹھ گٔژھ میٲنۍ زٮ۪و رب العالمین سُنٛد یاد کرٕنۍ۔ چھُ کوتاہ دھوکہٕ باز اوس۔ سجدٕ کرن وول، تہجد پرن وول، پتہٕ اوس نہٕ مسلمان۔ ابن ملجمس ہیوٗ بدترین جہنمی چھُنہٕ کانٛہہ۔ سُہ اوس دھوکس پٮ۪ٹھ۔ تٔمۍ سٕنٛز جماعت ٲس عبداللہ بن سبا۔ سۄے جماعت ٲس یِمو حسن تہِ مور۔ حسین رضی اللہ کوٚر شہید۔ خط لیکھِتھ اوٚنُکھ، پتہٕ دیُتُکھ دھوکہٕ۔ پتہٕ ییٚلہِ دھوکہٕ دِتِکھ، پتہٕ کوٚرُکھ امام حسین عالی مقام رضی اللہ تعالیٰ شہید۔ مگر کیٛاہ یُتُے چھا دیٖن؟ امام زاد ییٚلہِ گوٚو، تٔمۍ کوٚر بہادری ہٕنٛدِس، تٔمۍ کٔر نہٕ یزیدس بیعت، تٔمۍ کٔر بیعت، مون نہٕ تٔمۍ بیعت کرٕنۍ کینٛہہ۔ تٔمۍ ونیوکھ، مےٚ دِیِو بارڈرس پٮ۪ٹھ گژھنہٕ، بہٕ لڑٕ دُشمنی اسلامن سۭتۍ۔ دیُتہس نہٕ گژھنَے۔ دوٚپنکھ، ہسا مےٚ دِیِو واپس مدینہ گژھنہٕ، بہٕ نیرٕ۔ دیُتہس نہٕ کینٛہہ۔ ییٚتھی کر بیعت۔ دوٚپنکھ، ترٛیٚیِم چیٖز، مےٚ نِیِو یزیدس نِش۔ بہٕ کرٕ یزیدس سۭتۍ فٲصلہٕ۔ دوٚپٮ۪س، نہ ییٚتھی۔ کینٛہہ دیُتہس نہٕ گژھنہٕ۔ غرض، تِم کٔرِکھ شہیٖد۔ مگر أسۍ کیٛازِ کھالو تِہنٛز شہادت صحابن؟ أسۍ کِتھ پٲٹھۍ کھالو تِہنٛز شہادت؟ تِہنٛز شہادت کھالو أسۍ تِمن صحابن، کرو لیکھ۔ ماجہِ سانہِ کریا لیکھ کانٛہہ؟ ابو بکر صدیق رضی اللہ کریا لیکھ کانٛہہ؟ اگر ڈال بنٲیِتھ صحابن لیکھ کرنہٕ یِن، تہِ چھُنہٕ تسلیٖم کوٚرمُت سلفو کینٛہہ۔ تہِ گٔے نہٕ أسۍ ماننہٕ خٲطرٕ تیار کینٛہہ۔ گژھِ یاد تھاوُن۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ اوٚن فاروق اعظم رضی اللہ بُلٲیِتھ ٲخرس۔ فرموس، اے عمر، مےٚ چھُ وۄنۍ گژھُن شاید، میون وقت گوٚو برابر، میون مان، بہٕ چھسے ژےٚ یہِ خلافت تہِ سپرد کران۔ مےٚ پتہٕ چھُکھ ژٕ خلافتُک حقدار۔ ژےٚ چھُے سپورٹ، ژٕ چھُکھ بہادُر، ژٕ چھُکھ ٹٲٹھِس نبی سُنٛد نزدیٖکی یار۔ چانہِ خٲہِشہِ مُطٲبِق چھُ رۄبن وحی تہِ واجمژ کینٛژن ٹایمن پٮ۪ٹھ، لہذا چھُکھ ژٕ بہتر۔ أمۍ ووٚننکھ، "لیس لی حاجہ، اے ابو بکر میانہِ یارا، مےٚ نہ حض چھے ضروٗرت، مےٚ نہ حض چھے حکوٗمت ضروٗرت، بہٕ نہ حض چھے ضروٗرت، بہٕ رٹہٕ حکوٗمت مےٚ حوالہٕ کران، ییٚتہِ ییٖتۍ صحابہٕ تِمن وَن۔" ابو بکر صدیق رضی اللہ تعالیٰ عنہ ونان، ہتو اے عمر، ہتو عمر بن خطابا، ژےٚ چھسے بہٕ ابو بکر صدیق ونان، شاید چھُ میانٮ۪ن مغزن اندر، میٲنِس سونچس اندر، یتھ زمانس اندر چانہِ کھۄتہٕ بیٚیہِ کانٛہہ بہتر کانٛہہ۔ دوٚپنس، مےٚ نَے چھَنہٕ ضروٗرتھٕے۔ لیس لی حاجہ، مےٚ چھَنہٕ بادشٲہی ضروٗرت۔ مُلکُک 60,000 علاقن ہُنٛد حُکمران ابو بکر زارٕ پارٕ کران، یہِ حکوٗمت رَٹ۔ عمر رضی اللہ دپان، مےٚ چھَنہٕ ضروٗرتھٕے حکوٗمت۔ مےٚ مت ژھٕن ژٕ تمام کائنات کٮ۪ن لوٗکن ہٕنٛدۍ درٛکہٕ مت ترٛاو تہٕ مےٚ پٮ۪ٹھ۔ یُتھ چھُم پننِس پانسٕے یوت حساب۔ مےٚ پرٛژھِ رۄب، عمرا کیٛاہ کوٚرُتھ ونس؟ کم کوٚرُم یا زیادٕ کوٚرُم ونس؟ عمرا عیالس کیٛاہ کوٚرُتھ ونکھ؟ عیال کٮ۪ن ژورن بٲژن متعلق لگیم پرٛژھ گٲر تہِ ونس۔ ہُہ یا یہِ ونس۔ اگر 60,000 علاقن ہٕنٛدٮ۪ن یتیٖمن، بے بسن لوٗکن، لۄکٹٮ۪ن بڑٮ۪ن، تِہُنٛد مُصیٖبت مت ترٛاو تہٕ میانٮ۪ن کنن کندن پٮ۪ٹھ۔ کیٛاہ ٲسۍ محمد عربی علیہ السلام سٕنٛدۍ یار؟ کیٛاہ ٲس تربیت؟ عمر کے متعلق کوئی دوسرا کوئی کچھ کہے، یہ ہم سے برداشت نہیں ہوگا۔ گژھِ یاد تھاوُن۔ أسۍ چھِ ونان، ژور یار، ژۄشوَے چھِ برحق، صحابہٕ برحق۔ نبی ییٚمۍ وُچھ پتہٕ گوٚو أتھۍ ایٖمانس برحق تہٕ جنتی۔ صحابن ہٕنٛز عظمت یی الگ بیان کرنہٕ انشاءاللہ۔ مگر اسہِ چھُنہٕ کٕہٕنۍ انگِش نُمٲیی۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ صحابہٕ سٕنٛدِس کُنہِ لۄکچہِ غلطی کُن تہِ اِشارٕ کٔرِتھ۔ دُنیاہَس منٛز کریٛاے واریاہ مُفسِرو ناو ہٮ۪نہٕ ورٲے، واریاہو کریٛاے انگُش نُمٲیی۔ از تہِ چھِ کرنٲوِتھ امیر معاویہ رضی اللہ، حضرت ابو سفیان رضی اللہ، یُس صحابہٕ بنیو فتح مکہٕکۍ دۄہ، ٹٲٹھِس نبی سُنٛد ہیرٕ باب۔ مسلمان بنیو، مسلمان گُزریو۔ أسۍ ییٚمۍ ایمان اوٚن، صحابہٕ بنیو، رٲضۍ کوٚر رب العالمین تٔمۍ، سُہ گوٚو رب یِمن رٲضۍ۔ أسۍ ہٮ۪کو نہٕ انگُش نُمٲیی پتہٕ کٔرِتھ کِہیٖنۍ۔ ابو بکر، متہٕ کرتم، متہٕ انتم یہِ حالات بٔنِتھ۔ اکُے جواب ووٚنُس ترٛیٚیِمہِ لٹہِ ابو بکر صدیقن پتہٕ۔ ترٛیٚیہِ لٹہِ وُچھ ابو بکر صدیقن، أمۍ مون نہٕ حکوٗمتٕے رٹٕنۍ۔ از چھُ حکوٗمت رٹنہٕ خٲطرٕ چھُو تۄہہِ پانس پتہ، پونٛسہٕ کھٮ۪وان، سُہ ہُتہِ کھیٚتن، ییٚتہِ کھیٚتن۔ یِمن پیٚتن غلط تہِ کرُن، یہِ چھُ حکوٗمت أزِچ۔ اتھ کیٛاہ کرو؟ ہُہ اوس نٮ۪صٕف، ترٛےٚ حصہٕ دُنیہُک حکمرٲنی رٹٕنۍ فاروق اعظمس، یہِ نہٕ ماننٕے۔ بیٚیہِ دِوان وول کُس اوس؟ دِوان وول اوس سُہ، یس متعلق نبی کائناتو فرموو صلی اللہ علیہ وسلمو، مےٚ وول دُنیاہس منٛز پرٛٮ۪تھ کٲنٛسہِ ہُنٛد حق نکھٕ، صدیق اکبر سُنٛد حق وولُم نہٕ نکھٕ دُنیاہس۔ تٔمۍ سُنٛد حق والہِ نکھٕ رسول رحمت علیہ السلام محشرس منٛز۔ یِہوٚے یوت چھُ ابو بکر صدیق۔ یِہوٚے چھُ سُہ صدیق، ییٚمِس جنتٕکۍ ٲٹھوَے دروازٕ بُلایَن۔ میانہِ کِنۍ اَژ تہٕ جنتس ابو بکر، میانہِ کِنۍ اَژ تہٕ جنتس، میانہِ کِنۍ اَژ تہٕ جنتس۔ یہِ چھُ وٲحد ابو بکر صدیق رضی اللہ۔ میون زُو مول فدا، میانہِ أچھ فدا، میٲنۍ شُرۍ بٲژ فدا، میٲنۍ زُو فدا نبی کائنات علیہ السلام سٕنٛدِس لۄکٹِس سے لۄکٹِس صحابس، لۄکٹِس سے لۄکٹِس، ییٚمۍ اکی لٹہِ وُچھ نبی کائنات علیہ السلام، پتہٕ گُزریو ایمانس پٮ۪ٹھ۔ میون زُو اگر کرورن منٛز آسن اہل اللہ، نبی سٕنٛدِ چشمانہِ وارکن پٮ۪ٹھ نظر ترٲیِتھ، تِہنٛزِ گردِ مبارکہٕ کِس لٔچھمِس حصس تہِ واتہِ نہٕ سُہ صاحب۔ سُہ ٲسِن امام شافعی، سُہ ٲسِن امام مالک، سُہ ٲسِن دُنیہٕکۍ پیٖر، بُزرگ، تابعی، تِم ٲسِن بٔڑۍ۔ یِمو صحابہٕ وٕچھ، تِم تہِ ہیٚکن نہٕ وٲتِتھ محمد عربی سٕنٛدِس صحابہٕ سٕنٛدِس گردِ برابر چھُنہٕ تِم۔ ترٛیٚیِمہِ لٹہِ ووٚنُس ابو بکر صدیق رضی اللہ عنہ، فرموس عمر، ولكن بها إليك حاجة۔ ژےٚ چھے نہٕ ضروٗرت بادشاہی، ژےٚ چھے نہٕ خلافت ضروٗرت کینٛہہ، ژٕ چھُکھ نہٕ مانان خلافت رٹٕنۍ کینٛہہ، ٹھیٖک، مگر بہٕ ابو بکر چھُسے ونان، خلافت چہِ کُرسی چھُ عمر سُنٛد ضروٗرت۔ ژےٚ نسا چھے ضروٗرت، مگر کُرسی چھِ تلاش کران فاروق اعظمس۔ لُکھ چھِ تلاش کران، لُکن ہٕنٛدۍ دِل چھِ یژھان یہِ کُرسی یتھ پٮ۪ٹھ بہٕ چھُس، سۄ کُرسی چھِ تلاش کران، دپان مےٚ پٮ۪ٹھ گژھِ آسُن دوٚیِم فاروق اعظم رضی اللہ۔ کیازِ نبی کائناتو فرمو صلی اللہ علیہ وسلم پننہِ زندگی اندر، لو كان بعدي نبيا لكان عمر بن الخطاب۔ مےٚ پتہٕ اگر نبی بیٚیہِ کٲنٛسہِ یُن آسہِ ہا، یی نہٕ کانٛہہ۔ اگر مےٚ پتہٕ کٲنٛسہِ نبوت آسہِ ہا بیٚیہِ رۄبس دِنۍ، بہٕ چھُس پٔتِم پیغمبر، مےٚ پتہٕ یی نہٕ کانٛہہ نبی۔ اگر نہٕ بہٕ پٔتِم نبی آسہٕ ہا، بیٚیہِ آسہِ ہا کٲنٛسہِ رۄبس اَنُن، تیٚلہِ اوس مےٚ پتہٕ حضرت فاروق اعظمس پیغمبر بنُن، نبی بنُن۔ مگر لا نبي بعدي وأنا العاقب، بہٕ چھُس عاقب، الذي لا نبي بعدي، مےٚ پتہٕ یی نہٕ کانٛہہ نبی۔ بہٕ چھُس آخری نبی۔ مےٚ پتہٕ یی نہٕ کٲنٛسہِ ہُنٛد شریعت، مےٚ پتہٕ یی نہٕ کٲنٛسہِ ہُنٛد سُنت، مےٚ پتہٕ یی نہٕ کٲنٛسہِ ہُنٛد دیٖن، مےٚ پتہٕ یی نہٕ کٲنٛسہِ ہُنٛد سفٲرِش، مےٚ پتہٕ یی نہٕ کٲنٛسہِ ہُنٛد بہتر کانٛہہ۔ بہٕ چھُس آخری نبی، آخری رسول۔ بہٕ چھُس پٔتِم پیغمبر، مےٚ چھُ پٔتِم وحی، مےٚ پٮ۪ٹھ چھُ قرآن پٔتِم کِتاب۔ اَمہِ پتہٕ یی نہٕ دوٚیِم کٕہٕنۍ۔ تَمی چھِ سلف ونان، تَمی چھِ علماء سلف ونان، علیکم بسنتی، سنت رٔٹِو رسول رحمت علیہ السلام سُنٛد۔ فرمو نبی کائنات علیہ السلامو، فرموکھ، علیکم بسنتی، سنت رٔٹِو رسول رحمت علیہ السلام سُنٛد۔ سنت رٔٹِو، ترکت فیکم امرین لن تضلوا ما تمسکتم بہما کتاب اللہ و سنتی۔ مےٚ ترٲیِو تُہۍ زٕ چیٖز، اکھ ترٛوومو کتاب اللہ، قرآن، بیٚیہِ ترٛوومو رسول اللہ صلی اللہ علیہ وسلم، پنُن سنت، پنُن طریٖقہٕ۔ أتھۍ پٮ۪ٹھ گژھیو فٲصلہٕ۔ تَمی چھِنہٕ اہل حدیث کڑنہٕ آمٕتۍ کینٛہہ۔ تَمی چھِنہٕ اہل حدیثن مسجدن منٛز سنتن پٮ۪ٹھ چوب دِنہٕ آمٕتۍ کینٛہہ۔ تَمی چھِ اہل الحدیث گرو منٛز ژلناونہٕ آمٕتۍ، مسجدو منٛز کڑنہٕ آمٕتۍ۔ وجہ اوس، سنتس پٮ۪ٹھ ٲسۍ نہٕ عمل دِوان کرنہٕ کینٛہہ۔ ییٚتھن کھُل دِل کر تبلیغ کرنہٕ یی، قرآن سنت یی وننہٕ۔ یی دپان رب، اولئک اصحاب۔ رب العالمین دپان، تِمے گٔے یِم صبر کرن، وبشر الصابرین الذین اذا اصابتہم مصیبۃ قالوا انا للہ و انا الیہ راجعون۔ یہِ اوس خۄداے سُنٛدُے، یِم گٔے صحیح، یہِ اوس خۄداے سُنٛدُے دیُت۔ صُبحن درٛاس، مےٚ گٔے افواہ، مےٚ ہسا گُزرے مامہٕ۔ تَتہِ چھُ دود، تکلیف چھُس۔ مےٚ دوٚپ، وۄنۍ پرا بہٕ خۄطبہٕ گۄڈٕ کِنہٕ گۄڈٕ پرٕ بہٕ جنازٕ؟ سُہ تہِ آیہِ خبر، نسا اللہ تعالیٰ ہن چھُ رحمٕے کوٚرمُت، مگر صُبح۔ یہِ چھُ خۄدا سٕنٛدِس اَتھس منٛز۔ مولوی صٲب اکھ درٛاو جمعیتُک واز پرنہِ، خۄطبہٕ دیُتُن، غلام احمد پلو رحمت اللہ علیہ، سٲری زانس۔ خۄطبہٕ ہیٚرِ پٮ۪ٹھ کھوٚت، واز لوگُن پرُن، بیوٗٹھ پتھر أتھۍ سۭتۍ۔ اتھ کیٛاہ کرِ کانٛہہ؟ یہِ کٔمِس چھُ ٹھیکہٕ لٔگِتھ؟ یِہوٚے تھٲیِو یاد، یہِ چھُنہٕ مانان خۄطبہٕ ہیٚرِ پٮ۪ٹھ چھاپ۔ یہِ چھُنہٕ مانان پیغمبر صٲب چھا، یہِ چھُنہٕ مانان۔ أمِس آو آرڈر پٮ۪ٹھٕ رۄبِ کائنات سُنٛد، یہِ گوٚو۔ یِہوٚے تھٲیِو تُہۍ یاد۔ نتہٕ چھو تۄہہِ پَے امام حسین سُنٛد قٲتِل کٔمۍ مور؟ امام حسین سُنٛد قٲتِل رضی اللہ تعالیٰ عنہ، قٲتِل مور مختار بن ابی عبید الثقفین۔ مسلمانن مور، مسلمان اوس۔ تٔمۍ کوٚر قتل امام حسین سُنٛد قٲتِل، بیٚیہِ کوٚرُن خطرناک قتل۔ مبارک، گوٚو ٹھیٖک کتھ۔ مگر امِچ پیشن گویی کٔرمٕژ رسول رحمت علیہ السلام۔ فرمووُکھ، عنقریب وتہِ قبیلہ ثقیفس منٛز اکھ کذاب تہٕ اکھ اپزیور، اکھ ظٲلم۔ نبی رحمتو فرموو، قبیلہ ثقیفس منٛز وتہِ اکھ اپزیور، اکھ ظٲلم۔ تِم کٕم زٕ ٲسۍ؟ اکھ اوس مختار بن ابی عبید ثقفی، بیاکھ اوس حجاج بن یوسف۔ دۄشوٕے چھِ رٕژٕ کامہِ زٕ کَرِمَژ۔ یہِ وَنہٕ ژَلان ژَلان یہِ خطبہٕ واقعہ۔ یِمو دۄیو متعلق نبیَن پیشن گویی چھِ کَرِمَژ، عنقریب وَتہِ میٲنِس اُمتس منٛز اکھ اپزیور تہٕ اکھ ظٲلم۔ اپزیور تہٕ ظٲلم، اپزیور تہٕ ظٲلم قبیلہ بنو ثقیفہ منٛزٕ۔ دۄشوٕے چھِ رٕژٕ کامہِ کَرِمَژ۔ نبی رحمتو کیٛاہ فرموو؟ اپزیور کریا رٕژ کٲم؟ کرِ۔ اپزیور کریا، ظٲلم کریا رٕژ کٲم؟ کرِ۔ فرموو رسول رحمت صلی اللہ علیہ وسلم، اپزیور تہٕ ظٲلم وتھِ میانہِ بنی قبیلہ بنو ثقیف کہِ خاندان۔ واریاہ ٹائم گوٚو، واریاہ ٹائم۔ حجاج بن یوسف گوٚو سُہ، ییٚمۍ خانہ کعبس منٛز چھِ کترٲومٕتۍ لُکھ، کعبس منٛز کترٲیِن لُکھ، صحابہٕ کٔرِن شہیٖد، صحابہٕ۔ نماز اوس پران، بادشاہ اوس، بادشاہی ٲسٕس، ظلمس منٛز کٔرٕن حکوٗمت۔ نبیو فرموو، مگر کٲم کۄس چھےٚ رٕژ کٔرمٕژ زندگی ہٕنٛز؟ یۄس قرآنِ شریٖفس زبرٕ زیر تہٕ پیش چھِ، یہِ چھِ حجاج بن یوسف سُنٛد دین۔ توٚتام آس نہٕ زبر کُنہِ، نہ ٲس زیر کُنہِ، ہیٚچھنہٕ خٲطرٕ۔ یہِ اکھ کٲم کٔر حجاج بن یوسفن زندگی ہٕنٛز، کٔرٕن قرآنس متعلق کٲم، زیر زبر تہٕ پیش۔ یِم تھایہِ أمۍ، مگر پیشن گویی کٔر محمد عربی علیہ السلامو، ظٲلم تہٕ اپزیور۔ یہِ چھُ ظٲلم۔ اپزیور کُس اوس؟ أمۍ چھِ نیک کٲم کٔرمٕژ یہِ کہِ حضرت حسین سُنٛد قٲتِل چھُن واصلِ جہنم کوٚرمُت۔ اصل کٲم، ٹھیٖک کوٚرُن۔ یہِ کِتھ پٲٹھۍ بنیو تیٚلہِ پتہٕ؟ اَتھ چھُ پیغمبر سٕنٛز پیشن گویی۔ یہِ گژھیو تۄہہِ نۄقطہٕ فِکرِ ترُن۔ نبی کریم علیہ السلام سٕنٛز زندگی منٛز پیشن گویی۔ حجاج بن یوسفن توٚر فِکرِ۔ یُس کعبس منٛز کترایہِ مسلمانن صحابن، سُہ گوٚو اما امر حسین سُنٛد قٲتِل أمۍ مور۔ یہِ کیٛاہ وجہ؟ أمِس کۄس نیکی ٲس؟ نیکی چھس یِہے مور۔ مگر ییٚلہِ لاسٹس مرنہٕ برونٛٹھ ووت ٹائم، أمۍ دوٚپ، مےٚ چھُ جبریٖل وحی ہٮ۪تھ وسان، بہٕ چھُس وۄنۍ نبی تہِ پانہٕ۔ گوٚو پوٚتُس گوٚو برباد۔ اکہِ غلطی واتنوو جہنم۔ یہِ ٲس سۄ پیشن گویی یۄس محمد عربی علیہ السلام پیش کوٚر۔ گوٚو کٲنٛسہِ ہٕنٛز نیک عمل چھَنہٕ جنتٕچ گارنٹی ہٮ۪کان ٲسِتھ کینٛہہ، یوٚتام نہٕ اختتام گژھِ نیکی پٮ۪ٹھ۔ خواہ خٲتمہٕ گژھِ رٕژرس پٮ۪ٹھ، توحیٖد سنتس پٮ۪ٹھ۔ یِہوٚے چھُ اَمیُک مقصد۔ بہرحال، انشاءاللہ، صبرس پٮ۪ٹھ یی بیٚیہِ تہِ کینٛہہ بیان کرنہٕ۔ اللہ تعالیٰ دِیِن مےٚ تہٕ تۄہہِ بوٗزِتھ تَتھ پٮ۪ٹھ عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.